اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ This is class 9th, subject is economics, and today, that is on 25th of September 2020, we are going to discuss about gross domestic product. So, dear students, our today's topic is, what is gross domestic product? آز چھُ اَسہِ پَرُن گوٚبرو، گراس ڈومیسٹک پروڈکٹ کیٛاہ گوٚو۔ یہِ گراس ڈومیسٹک پروڈکٹ سمجھنہٕ خٲطرٕ چھُ اَسہِ گۄڈٕنیتھٕے وٕچھُن، چوٗنٛکہِ اَسہِ چھِ پَرِمٕژ different economic activities in different economic sectors. اَسہِ چھِ پٔرمٕژ پرایمری سیکٹرن منٛز چھِ اِکانمِک ایکٹیویٹیٖز یِوان کرنہٕ، پرایمری سیکٹرن منٛز، primary sectors, secondary sector, and tertiary sector. Tertiary sector. اَسہِ چھِ یہِ تہِ پتہ کہِ یِمن ترٛٮ۪نوَیَن سیکٹرن منٛز چھُ لارٕج نمبر آف پروڈکشن گژھان، یا وَنو أسۍ large number of goods and services چھِ یِمن ترٛٮ۪نوَیَن سیکٹرن منٛز یِوان پروڈیوس کرنہٕ۔ گوٚو، یِمن ترٛٮ۪ن سیکٹرن منٛز کیٛاہ چھُ یِوان پروڈیوس کرنہٕ؟ Large number of goods and services, یہِ چھُ تۄہہِ پوٚرمُت، are produced in these three sectors, that is primary sectors منٛز، secondary sectors منٛز تہٕ tertiary sectors منٛز چھِ یِوان large number of goods and services produce کرنہٕ۔ یہِ تہِ چھِ اَسہِ پتہ زِ یِمن ترٛٮ۪نوَیَن سیکٹرن منٛز چھِ لارٕج نمبر آف پیپل کٲم کران۔ Large number of people are working in these three sectors. Large number of people working in these sectors. تیٚلہِ وٕچھو أسۍ کہِ کوٗتاہ اَسہِ چھُ وٕچھمُت یَتَس large number of goods and service چھِ پروڈیوس گژھان، مگر کوٗتاہ، اگر أسۍ کلکولیٹ یَژھو کَرٕنۍ زِ کۭتیاہ چیٖز تہٕ کۭتیاہ سٔروِسٕز چھِ تیار یِوان کرنہٕ یِمن ترٛٮ۪نوَیَن سیکٹرن منٛز، یہِ وٕچھنہٕ خٲطرٕ، چوٗنٛکہِ یہِ چھِ سانہِ خٲطرٕ واریاہ زیادٕ مُشکِل یہِ کلکولیٹ کرُن کہِ کۭتیاہ زیادٕ چیٖز چھِ یِوان پروڈیوس کرنہٕ، تِکیٛازِ ساس بٔدۍ چیٖز چھِ یِوان پروڈیوس کرنہٕ، اَمیُک ہٮ۪کو نہٕ أسۍ ایپراپریٹ کلکولیشن کٔرِتھ کِہیٖنۍ۔ تیٚلہِ یہِ زاننہٕ خٲطرٕ زِ اَسہِ کِتھ کٔنۍ لَگہِ پَے کہِ کۭتیاہ گُڈٕس چھِ یِوان پروڈیوس کرنہٕ أکِس پٔرٹِکیوٗلَر ؤرِیَس منٛز، اَتھ خٲطرٕ چھِ اَسہِ اِنکٕلوٗڈ پٮ۪وان کَرُن اَکھ فاینل گُڈٕس، اَکھ ٹٔرم اَکھ، that is called as final goods، یا وَنو أسۍ فِنِشِنٛگ گُڈٕس۔ Finishing goods. گوٚو، یہِ فاینل گُڈٕس کیٛازِ پیوٚو اَسہِ یَتھ منٛز اِنوالو کَرُن؟ تِکیٛازِ ییٚلہِ یہِ فاینل گُڈ وٕچھو أسۍ، اَمہِ سۭتۍ لَگہِ اَسہِ پَتہ کہِ کۭژاہ پروڈکشن چھِ یِوان کرنہٕ یِمَن سیکٹرن منٛز أکِس پٔرٹِکیوٗلَر ییرَس منٛز، یعنی أکِس ؤرِیَس منٛز۔ مثال دِمہٕ بہٕ تۄہہِ، یی یہِ مثال سۭتۍ سمجھ۔ فار ایگزامپل، اگر ہسا اَسہِ نِش اَکھ فارمر آسان چھُ، اَکھ زٔمیٖندار چھُ آسان، یہِ چھُ کران پروڈیوس ویٖٹ، یہِ چھُ پرایمری سیکٹرس منٛز یِوان، کوٚر أکۍ فارمرن پروڈیوس ویٖٹ۔ یُس یہِ ویٖٹ أمۍ پروڈیوس کوٚر، یہِ چھُ کٕنان یہِ ویٖٹ 10 رۄپیَن per kg, per kg, rupees 10 per kg چھُ یہِ کٕنان یہِ ویٖٹ۔ کَس؟ یہِ چھُ کٕنان فلور مِل، فلور مِل۔ ٲٹۍ مِل یُس آسان چھُ، أمِس ٲٹۍ مِل کُن ییٚمۍ زٔمیٖندارَن 10 رۄپیَن پٔر kg wheat. ییٚلہِ یہِ ویٖٹ ووت ٲٹۍ مِل نِش، فلور مِل نِش، أمۍ ٲٹۍ مِل کیٛاہ کٔر کٲم؟ أمۍ کوٚر اَتھ گرٛینڈِنٛگ، أمۍ پیوٗس یہِ، گرٛینڈِنٛگ کوٚر أمۍ اَتھ۔ ییٚلہِ أمۍ اَتھ گرٛینڈِنٛگ کوٚر، اَتھ بَنیٛاو فلور، یعنی اَتھ بَنیٛاو اوٹ، اَتھ بَنیٛاو اوٹ۔ گوٚو، یہِ چھُ دوٚیِم سٹیپ، یَتھ یہِ گوٚو گۄڈٕنیُک سٹیپ، یہِ گوٚو دوٚیِم سٹیپ۔ ترٛیٚیِمِس سٹیپَس منٛز چھُ گوٚبرو کٲم گژھان، یُس یہِ فلور یَتَس بَنیٛاو، یہِ ٲٹۍ مِلہِ پٮ۪ٹھ چھُ یہِ فلور نیران، یہِ چھُ رُپیٖز 15 پٔر kg، یعنی اَتھ ہُرے 5 رۄپیہِ، تِکیٛازِ اَتھ لٔج واریاہ زیادٕ محنت، گرٛینِنٛگ وغیرہ آے اَتھ کرنہٕ، اَمہِ کِنۍ ہُرے اَتھ 5 رۄپیہِ۔ یہِ ٲٹۍ مِل چھِ کران کٲم، یہِ چھِ کٕنان اَتھ بِسکِٹ کمپنی، بِسکِٹ کمپنی۔ ییٚلہِ یہِ بِسکِٹ کمپنی کٕناو، وۄنۍ وٕچھ أسۍ بِسکِٹ کمپنی کیٛاہ چھِ اَتھ ٲٹِس کران۔ بِسکِٹ کمپنی چھِ اَتھ ٲٹِس، اوٹ فلور یَتھ أسۍ وَنان چھِ، یہِ چھِ کران اَتھ ایڈ کینٛہہ آیٹمٕز، that's sugar چھِ یہِ ایڈ کران اَتھ، پٕلس چھِ یہِ کران مِلک اَتھ ایڈ۔ یِتھ پٲٹھۍ چھِ یہِ بناوان بِسکِٹ۔ گوٚو بِسکِٹ تیار۔ یُتھُے یہِ بِسکِٹ تیار چھِ گژھان، یہِ چھِ یِمَن بِسکِٹَن پاکٮ۪ٹَن منٛز بَران۔ مثال کے طور پر، یہِ چھِ اَکھ پاکٮ۪ٹ اَکھ تیار کران۔ اَتھ پاکٮ۪ٹَس منٛز چھِ آسان 10 بِسکِٹٕس، اَکھ بِسکِٹ، زٕ بِسکِٹ، ترٛےٚ بِسکِٹ، ژور بِسکِٹ، پانٛژھ بِسکِٹ، شےٚ بِسکِٹ، سَتھ بِسکِٹ، ٲٹھ بِسکِٹ، نَو بِسکِٹ تہٕ 10 بِسکِٹ۔ گوٚو، یَتھ منٛز چھِ آسان 10 بِسکِٹٕس، اَتہِ گوٚو یہِ اَکھ پاکٮ۪ٹ اَکھ۔ یُس یہِ اَکھ پاکٮ۪ٹ چھِ آسان، یہِ چھِ واتان پَتہٕ لاسٹَس پٮ۪ٹھ، یہِ بِسکِٹ کمپٔنی یُس آسان چھِ، یہِ چھِ دِوان کنزیوٗمَرَس۔ لاسٹ فاینل سٹیج یُس آسان چھِ اَتھ، یہِ ووت وۄنۍ کنزیوٗمَرَس، مگر کنزیوٗمَرَس نِش چھِ یہِ واتان 150 رۄپیہِ پٔر پاکٮ۪ٹ، پٔر پیکٮ۪ٹ۔ یعنی اگر أسۍ وٕچھو، اَکھ بِسکِٹ کۭتِس چھِ تیٚلہِ گژھان؟ 150 ڈِوایڈ باے 10 نیرِ تہٕ اَکھ پاکٮ۪ٹ۔ یعنی یُس یہِ ریٹ چھِ آسان 150 رۄپیہِ، یہِ گٔے فاینل گُڈٕس، یہِ گٔے فاینل گُڈٕس یا وَنو أسۍ فِنِشِنٛگ گُڈٕس۔ گوٚو فِنِشِنٛگ گُڈٕس، یہِ چھِ یِوان in the form of value، أسۍ چھِ پٮ۪وان ویلیوٗ چیٖزَن ہُنٛد وٕچھُن، in the form of money, in the form of rupees۔ گوٚو یِم فاینل فِنِشِنٛگ گُڈ بَنیو ییٚتَس بِسکِٹ، یُس زَن یِم قۭمَتھ زَن 150 رۄپیہِ چھُ۔ شاباش۔ وۄنۍ چھُ اَسہِ وٕچھُن گرٛاس ڈومیسٹِک پرٛوڈَکٹ کیٛاہ گوٚو تیٚلہِ۔ گوٚو the value of final goods and services. Thus, the value, أسۍ لیکھو ییٚتَس، the value of final goods and services produced in each sector during a particular year provides the total production. Total production of the sector for the same year, for that year یا for the same year, for the same year. گوٚو یُس یہِ ویلیوٗ اَسہِ فاینل گُڈسُن کوٚر، بِسکِٹُک ویلیوٗ درٛاو اَسہِ رُپیٖز 150۔ یہِ ویلیوٗ یُس یہِ فاینل گُڈسُک درٛاو، یہِ چھُ وٕچھُن پرٛٮ۪تھ کُنہِ سیکٹرس منٛز أکِس پٔرٹِکیوٗلر ییرس منٛز، یہِ چھُ دِوان اَسہِ total production of the sector۔ اَمہِ سۭتۍ چھِ لگان اَسہِ پتہ کہِ أکِس سیکٹرس منٛز کۭژاہ گٔے ٹوٹل پروڈکشن۔ یُس یہِ ٹوٹل پروڈکشن چھِ آسان، تیٚلہِ کیٛاہ وَنو أسۍ، گرٛاس ڈومیسٹِک پروڈکٹ کیٛاہ گوٚو؟ اینڈ گرٛاس ڈومیسٹِک پروڈکٹ ہسا گوٚو تیٚلہِ the sum of production۔ Gross domestic product گٔے تیٚلہِ sum of production in the three sectors, in the three sectors gives what is called as GDP, gross domestic product۔ یعنی اَسہِ درٛاو ییٚمہِ سۭتۍ فاین ویلیوٗ، ییٚلہِ اَسہِ فاینل گُڈٕس کوٚر أکِس سیکٹرس منٛز، کوٗتاہ چھُ ویلیوٗ فاینل گُڈسن أکِس ؤرِیَس منٛز، اَمہِ سۭتۍ چھِ نیران اَسہِ ٹوٹل پروڈکشن۔ ییٚلہِ اَسہِ ٹوٹل پروڈکشن درٛاے، پتہٕ یِمن ٹوٹل پروڈکشن چھُ کرُن سم، یعنی اَسہِ وٕچھُن پرٛٮ۪تھ کُنہِ سیکٹرس منٛز کیٛاہ ٹوٹل پروڈکشن چھِ آسان، یِمن چھُ پانہٕ ؤنۍ جمع کرُن، یِمن ترٛٮ۪نوَنۍ سیکٹرن منٛز کۭژاہ پروڈکشن چھِ گژھان، اَتھ چھِ وَنان أسۍ، یہِ چھِ دِوان اَسہِ کیٛاہ؟ یہِ دِوان اَسہِ GDP، یعنی گرٛاس ڈومیسٹِک پروڈکٹ۔ بیٚیہِ تھاوُن چھُ ییٚتَس گوٚبرو یاد، یُس یہِ GDP چھِ آسان، یہِ چھِ یِوان أکِس مُلکَس منٛز کَڑنہٕ، یعنی یہِ چھِ وِدِن the boundaries آسان۔ یہِ ٹوٹل پروڈکشن چھِ وٕچھِنۍ اَسہِ within the boundaries of a country، اَوَے چھِ أسۍ وَنان اَتھ گرٛاس ڈومیسٹِک پروڈکٹ۔ ڈومیسٹِک مطلب گوٚو أکِس مُلکَس منٛز، وِدِن the boundary کۭژاہ پروڈکشن چھِ گژھان، یہِ چھِ دِوان اَسہِ، اَمہِ سۭتۍ چھِ نیران اَسہِ GDP۔ یُس یہِ GDP آسان چھُ، یہِ کُس چھُ وۄنۍ یہِ کٲم کران؟ یہِ چھِ کران سینٹرل گورمنٹ منسٹری۔ یہِ اَمیُک پروڈکشن کۭژاہ گٔے، یہِ چھِ أمۍ سٕے ذِمہٕ دٲری آسان۔ تہٕ with the help of different governments at different states and different union territories منٛز آسان چھِ یِم، اَتہِ تہِ چھِ پروڈکشن گژھان۔ یہِ چھِ کران انفارمیشن یِمَن جایَن ہٕنٛز کلیکٹ کہِ اَتہِ کۭژاہ پروڈکشن چھِ گژھان، پَتہٕ چھِ یِوان اَتھ سم کرنہٕ۔ یِتھ پٲٹھۍ چھِ نیران اَسہِ ٹوٹل پروڈکشن، یَتھ أسۍ وَنان چھِ GDP۔ یُس یہِ GDP آسان چھِ، اَمہِ سۭتۍ چھِ لگان اَسہِ پَتہ کہِ أکِس مُلکَس منٛز کۭژاہ اِکانمی چھِ آسان، یعنی اِکانمِکلی کۭژاہ بٔڑ کنٹری چھِ۔ ٹھیٖک، تہٕ مےٚ چھُ گوٚبرو اُمید زِ تۄہہِ آسہِ یہِ ٹاپِک اَصٕل پٲٹھۍ سمجھ آمُت۔ أتھۍ سۭتۍ دِیِو مےٚ اِجازت۔ اللہ حافظ۔